گرس مز اسا یمن اکنامک کنڈیشن اسا سوری اسا ٹھیک سوری حس بوچھس بو ونے اگر اس تن سوکس زنان گئی یس نہ برداشت کری مردس اس نہ تمک مطلب زنان ونے مردس مے کر خود مے کر یہ زنان چ کرن برداشت مت اسن کہن تیل کیز کر خاندر اہن حس تیل کیز کر خاندر زنان ایک چ برداشت کرن تمس اگر روپے دینا مرد تو پچھس گزار کرن تیل کے تیل ونو اس کر مردس ونو گڈ یہ لچن مز انس گڈ کرو انت پت کرو اس اش مردس سیتن سو چھ غلط کتھ اگر نہ امس اوس مگر انان اوسس کیا اوسس انان اوسس انان اوسس اچھا کوری اسس یم اسنا پران امس ون اگر سوک مسل تہ اس سو کیا چھ ون سو چھ آرام سان فیصل کرن کن یہ چھ کران وچھس آرام سان چھنا فیصل کن یہ کرو تیل ماروخ مردی پگہ کرو اس تہ بچن تیل نہ رود نہ وارے ون نوشکور اس کیا کرو پت اس چھنا کھوژن تیل تیل یم قصہ گھن تیل تھو گوڈے اس محل بنائے بنائے تو پتہ لکھن کور تم کران آرام.